ہیا مَزٕ، ہیا سٲنِس زمانس منٛز نا اوس نہٕ یہِ نیٖٹ۔ سٲنِس زمانس منٛز اوس شُر رینٛٹ لاگان۔ بہرحال بوز ژٕ افسوسٕچ کتھا، یِمو شُرٮ۪و لٲگۍ دپان راتہٕ پٮ۪ٹھ ٹِنہِ کلہٕ کرٕنۍ، أڑۍ چھِ دپان جنگلن کُن پکان، اَسہِ چھُ سنیاس رٹُن، اَڑیو چھِ دپان ژوٚر ژوٚر گژھ پھٮ۪رن سُومٕتۍ کیٛاہ تام زیٖٹھۍ، أڑۍ چھِ کٲنٮ۪ن پٮ۪ٹھ، أڑۍ چھِ ماتامالٕے غٲب۔ تِکیٛاہ تِم روٗدۍ یپاری۔ چھل کیٛاہ رے بھاے؟ آیا میانہِ طرفہٕ گوٚو گۄڈٕ مُبارک یِمن بچن تار لوٚگ، مگر یِم یپاری روٗدۍ، ہیا تِمن ہا چھَس بہٕ دپان، نیٖٹٕے یوت چھا سٲرٕے زندگی؟ یاد چھُم پٮ۪وان چون سُہ جنت گار بٕڈِبب، ہاے ہاے۔ سُہ شخص اوس فیل نیرنس پٮ۪ٹھ تہِ جشنہٕ مناوان۔ دپان اوس جنت گار، پاس نیٖرِتھ چھِ سٲری جشنہٕ مناوان۔ کلہٕ ژوٚٹ گوٚو سُہ، یُس فیل نیرنس پٮ۪ٹھ جشنہٕ مناوِ۔ پٮ۪ٹھٕ اوس سُہ خاندٲنۍ کلہٕ ژوٚٹ، تٔمِس کیٛاہ وَنہٕ؟ آے سُہ کر اوس نہٕ فیل نیران۔ 10مہِ جمٲژ منٛز چھُ مےٚ مانان یاد، مٲلۍ ووٚنُس، ہیا، اگر ژٕ ییٚمہِ لٹہِ بیٚیہِ فیل درٛاکھ، یاد تھٲیزِ، مےٚ ؤنۍ زِ نہٕ تیٚلہِ پاپہٕ کینٛہہ۔ چٲنِس جنت گار بٕڈِببس ییٚلہِ پتہٕ رِزلٹ درٛاو، دروازٕ پٮ۪ٹھَے لٲجِن کُنی کرٛٮ۪کھ، غلام محمد، أتۍ چھُکھ ژٕ، بہٕ ہسا آسَے۔ اوس کلہٕ خراب نہ۔ تٔمۍ سٕنٛدِ قصہٕ کیٛاہ وَنَے، واقعہ کیٛاہ وَنَے مَنہ۔ یِتھَے کٔنۍ اوس سُہ جنت گارَس اَکہِ دۄہ امتحان۔ مٲلِس تہِ چھِس بہرحال تسلہٕ، مگر سُہ اوس أمِس وقتاً فوقتاً لالٕچ دِوان۔ اوس دَپان، خبر لالچہِ سۭتی ما کَرِ کینٛہہ کمال۔ دوٚپنَس اَکہِ دۄہ مٲلۍ، ہیا یَپٲرۍ، اگر ژٕ پاس گوٚکھ، بہٕ ہا دِمَے ژےٚ 10,000 رۄپیہِ۔ بہٕ ہسا تِمو وقتہٕ 10,000 رۄپیہِ دِنۍ۔ بہرحال، چون جنت گار بٕڈِبب گوٚو امتحان نا دیُتُن۔ منٛزٕ گوٚو رٮ۪تھا، رِزلٹ درٛاو۔ چٲنۍ جنت گار بٕڈِببن وُچھ رِزلٹ یَتھ دوران۔ ووٚنُن پننِس مٲلِس، دوٚپنَس، ٹاٹھیا، یاد چھُیا، ژےٚ اوسُے ووٚنمُت مےٚ، اگر بہٕ پاس درٛاس، ژٕ دِکھ مےٚ 10,000 رۄپیہِ۔ مٲلۍ ووٚنُس، آ، مےٚ چھُ باضٲبطہٕ ووٚنمُت، مےٚ چھُ وعدٕ پنُن یاد۔ چون جنت گار بٕڈِبب ووٚتھُس یورٕ کَمہِ تانۍ آیہِ۔ دوٚپنَس، مُبارک چھُے ٹاٹھیا، 10,000 رۄپیہِ بچے مےٚ۔ 93.5 بجاتے رہو۔